ادٕ گوٚو سا أکِس جایہِ چھِ اکھ بچی آمٕژ، ٹُکرٕ کرنٲومٕتۍ آمٕتۍ تٔمِس۔ انا للہ و انا الیہ راجعون۔ ٹُکرٕ بوٗزِتھٕے چھُ لرزٕ اژان۔ مگر آز چھِ پٔزۍ پٲٹھۍ اور تہِ وٲتۍ انسان۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، حتی یقتل اباہ، سبحان اللہ، او جدہ، او عمہ، اور نفر مارِ مٲلِس، پِترس۔ اتھ کیٛاہ ریزن آسہِ؟ ریزن آسہِ فتن۔ ایمان آسہِ نہٕ، ایمانٕچ حلاوت آسہِ نہٕ۔ خلق کوٚت پٮ۪ٹھ واتن؟ یِم طوفان، یہِ بے سکوٗنی، یہِ قتل غارت، یہِ بے حیٲیی، اکوے تہِ بس اکوے علاج، بس اللہ تعالیٰ سۭتۍ جُڑُن، نبی کریم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن سُنتن پتہٕ پتہٕ پکُن، سب کچھ ملے گا انشاءاللہ۔ النکاح من سنتی فمن رغب عن، بیٚیہِ چھُ پتہٕ کران، پتہٕ دپان أمِس یہِ حدیث مبارک چھُ، ییٖژاہ عظمت چھِ، دپان چھُ، چھُ، مگر اتھ اسلامس چھا مگر وننٕچ ضرورت؟ تَلہٕ سٲری ؤنِو، اتھ چھا مگر وننٕچ ضرورت؟ یِہے مگرن، یِہے چھِ کران تباہ تہٕ بربٲدی۔ مولوی صٲب، الحیا من الایمان، حیا چھُ ایمان، مگر مےٚ حض گوٚو دِل، دِل حض نیوٗنم أمۍ، نعوذ باللہ، دِل۔ ژٕ کِتھ کٔنۍ اَپزِ دِلہٕ ورٲے تیٚلہِ؟ دراصل چھِ مردٕ لاش، زِندٕ لاش۔ ژےٚ چھُے اَکوے علاج بس اَمہِ طوٗفان منٛز نیرنہٕ خٲطرٕ، گوٚو ایٖمانٕچ لذت، ایٖمانٕچ حلاوت، ایٖمانٕچ حلاوت۔ اتھ گوٚژھ نا اللہ تعالیٰ کٔرِن رحم۔ کالس چھُ اکھ تاوان، شامس چھُ اکھ تاوان، صُبحٲے چھُ اکھ مُصیٖبت۔ یہِ نہ چھُنہٕ، اَسہِ چھِ بَنیمٕتۍ جوک وۄنۍ۔ جوک، أسۍ گژھو راتس دۄہس پننِس مٲلکس برونٛہہ کنہِ وَدٕنۍ، أسۍ کَتہِ چھِ؟ اکھ چھُ مۄکلان، بیٛاکھ چھُ یِوان۔ ادٕ گوٚو سا أکِس جایہِ چھِ اکھ بچی آمٕژ، ٹُکرٕ کرنٲومٕتۍ آمٕتۍ تٔمِس۔ انا للہ و انا الیہ راجعون۔ ٹُکرٕ بوٗزِتھٕے چھُ لرزٕ اژان۔ مگر آز چھِ پٔزۍ پٲٹھۍ اور تہِ وٲتۍ انسان۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، حتی یقتل اباہ، سبحان اللہ، او جدہ، او عمہ، اور نفر مارِ مٲلِس، پِترس۔ اتھ کیٛاہ ریزن آسہِ؟ ریزن آسہِ فتن۔ ایمان آسہِ نہٕ، ایمانٕچ حلاوت آسہِ نہٕ۔ خلق کوٚت پٮ۪ٹھ واتن؟ اتھ پٮ۪ٹھ تہِ وٲتۍ أسۍ، اللہ تعالیٰ کٔرِن رحم۔ مےٚ نِش آو راتھ چِٹھۍ اکھ حض جمعہ دۄہ۔ خلقن چھنہٕ پتہ یہِ مولوی صٲب کمن مُصیبتن منٛز چھُ آسان۔ چِٹھۍ پٮ۪ٹھ چھِ عجیٖب داستان لیکھِتھ۔ اکھ داستانہ چھِ لیکھِتھ، أمِس بچی خٲطرٕ کٔرۍتو چندٕ، أمِس چھِ کیٛاہ تام بلاے آمٕژ لگاونہٕ۔ مےٚ ہیٚکہِ نہٕ سُہ ؤنتھٕے، سُہ لفظٕے ووٚن نہٕ مےٚ ممبرس پٮ۪ٹھ حض۔ یِم طوفان، یہِ بے سکوٗنی، یہِ قتل غارت، یہِ بے حیٲیی، اکوے تہِ بس اکوے علاج، بس اللہ تعالیٰ سۭتۍ جُڑُن، نبی کریم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن سُنتن پتہٕ پتہٕ پکُن، سب کچھ ملے گا انشاءاللہ۔